اللہ تعالیٰ ہس کُن ٲسِن بے شمار حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن تُہۍ تہٕ أسۍ آز یتھ کانفرنسہِ اندر پانہٕ ؤنۍ اکٹھے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن تُہُنٛد تہِ، رب کٔرِن سون سمُن تہِ یتھ جایہِ از پننہِ دربار قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ امتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، بے شک چھُ اللہ تبارک و تعالیٰ ہن واریاہن جمٲژن، واریاہن اقوامن تعریف کٔرمٕتۍ کہِ یِم اقوام، یہِ جماعت، یِم چھِ عابدیٖنن اندر، یِم چھِ عبادت گزارن اندر۔ اور اللہ تعالیٰ ہن چھِ تِہنٛدِس محنتس کٔرمٕتۍ تعریف۔ اللہ تعالیٰ ہن چھِ تِہنٛدِس اجتہادس کٔرمٕتۍ تعریف کہِ دینی اعتبار کۭژاہ چھِ یِم محنت کران، چاہے سُہ تعلیمی طور آسہِ، عباداتن منٛز آسہِ یا معاملاتن منٛز آسہِ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ ارشاد فرماوان، "وكانوا لنا عابدين"۔ اللہ تعالیٰ ہن چھُ عابدیٖنن خٲطرٕ، عبادت گزارن خٲطرٕ، عبادت کرن والٮ۪ن خٲطرٕ مکمل اجر تھوٚومُت۔ از یتھ جایہِ سٲنِس بیہنس تہِ کٔرتن مکمل اجر عطا رب کائنات۔ اللہ تعالیٰ ہن چھُ قرآن مجیدس اندر مختلف مثال ذکر کرمٕژ۔ عبادت گزار مردن ہٕنٛز تہِ، عبادت گزار مستوراتن ہٕنٛز تہِ، یِمن أسۍ عابدات چھِ ونان۔ گویا مردن ہٕنٛدۍ تعریف تہِ کٔرۍ ربن، مستوراتن ہٕنٛدۍ تعریف تہِ چھُ کران رب کائنات۔ مگر یِم چھِ تِم مرد و مستورات یِم عباداتن اندر محنت کش آسن، یِم عباداتن اندر محنت کرن وٲلۍ آسن۔ ییٚتہِ چھِ مختلف مثال رب کائناتن دِژمٕژ۔ تتھ منٛز چھِ اکھ مثال یۄس عابداتن اندر گٔنٛزرٲو حضرت اللہ جل شانہ جل ذکرہ۔ سُہ چھُ حضرت مریم علیہ السلام۔ مریم علیہ السلامس متعلق چھُ آمُت وننہٕ، یہِ چھِ عبادت گزارن والٮ۪ن ہٕنٛدِ خٲطرٕ، عبادت کرن والٮ۪ن ہٕنٛدِ خٲطرٕ قدوہ تہٕ نموٗنہٕ۔ حضرت مریم علیہ السلام، تِکیازِ مریم سُنٛد طریٖقے اوس رکوع، سجود، ذکر، اذکار، تسبیح، تہلیل، یِم سٲری چیٖز ٲسۍ آسان مریم علیہ السلامس ورد زبان۔ اوے چھُ رب کائنات أمۍ سُنٛدُے ذکر کران، فرماوان، "كلما دخل عليها زكريا المحراب وجد عندها رزقا"۔ مسلمانن چھُ ضروٗرت کہِ أسۍ لبو عباداتن ہٕنٛدِس معاملس اندر تربیت۔ گوٚو یہِ مختصر مقدمہٕ ذکر کرنہٕ پتہٕ چھُ مےٚ تران فکرِ کہِ یِمن کینٛژن منٹن اندر کرو أسۍ ذکر تربیت النفس علی العبادہ۔ أسۍ چھِ عبادت گزار، أسۍ چھِ عبادت کران، أسۍ چھِ نماز پران، أسۍ چھِ روزٕ تھاون وٲلۍ، أسۍ چھِ زکوٰۃ دِنہٕ وٲلۍ، أسۍ چھِ حج کرن وٲلۍ، مگر اَسہِ چھِ توتہِ عباداتن ہٕنٛدۍ تربیتٕچ ضروٗرت۔ ییٚلہِ أسۍ یِہوٚے تربیت نُقاطن منٛز کرو ذکر، تربیت النفس علی العبادہ، کہِ عباداتس منٛز کِتھ پٲٹھۍ کر اکھ انسان تربیت، یہِ کِتھ پٲٹھۍ بنہِ مربی، یہِ کِتھ پٲٹھۍ بنہِ تربیت یافتہٕ، تتھ منٛز چھُ أمِس گۄڈٕنیُک نۄقطہٕ تھاوُن یاد، یۄس تہِ ژٕ عبادت انجام دِکھ، یۄس تہِ ژٕ عبادت کرکھ، ژےٚ گژھی آسُن سُہ عبادت کرنہٕ برونٛٹھ تمہِ عبادتُک ادراک۔ ژےٚ گژھی آسُن عبادت انجام دِنہٕ برونٛٹھ تمہِ عبادتُک علم۔ گویا گۄڈٕنیُک نۄقطہٕ ونو أسۍ العلم بالعبادہ۔ عباداتن اندر گژھِ علم آسُن۔ علم چھُ أکِس انسانس ضروٗری عباداتن منٛز۔ نتہٕ کیٛاہ گژھِ اگر نہٕ عباداتن منٛز علم آسہِ؟ شخص چھُ ونان، مےٚ پٔر نماز۔ شخص ونان، بہٕ اوسُس روزدار تہِ۔ شخص ونان، مےٚ دِژ زکوٰۃ تہِ، مےٚ کوٚر حج تہِ۔ مگر اگر نہٕ أمِس یِمن عباداتن منٛز علم شرعی آسہِ، دینی علم آسہِ، ممکن چھُ أمۍ سٕنٛز یہِ عبادت گژھِ تحویل بدعاتن کُن۔ ممکن چھُ أمۍ سٕنٛدِس عبادت کرنس منٛز گژھن بدعات قٲیِم۔ یہِ کرِ تِم تِم کامہِ عباداتن منٛز یۄس نہٕ یہِ عبادت زانہِ۔ یۄس نہٕ عبادت آسہِ، بلکہِ أمۍ سٕنٛز عبادت گژھِ تحویل پتہٕ بدعاتن کُن۔ علم چھُ مسلمان سٕنٛدِ خٲطرٕ ضروٗری۔ اوے آو یی وننہٕ کہِ جہالت کِس بُنیادس پٮ۪ٹھ یُس عبادت کران چھُ، أمۍ سٕنٛز عبادت چھِنہٕ صحیح گژھان کینٛہہ۔ اگر لا علم کانٛہہ عبادت کرِ، أمۍ سٕنٛدِس عبادتس منٛز چھُ اکثر یی تصور یِوان کرنہٕ کہِ أمِس آسہِ کانٛہہ نتہٕ کانٛہہ غلطی عبادتن منٛز۔ اور علماءن متعلق چھُ رۄبِ کائنات کران ذکر، دپان علماء گٔے تِم یِم رۄبس چھِ انتہٲئی زیادٕ کھوژان، یِم رۄب سُنٛد خوف چھِ تھاوان، تِم چھِ خٲلی علماء۔ گویا عباداتن متعلق کٔرۍتو علم حٲصِل۔ اتھ پٮ۪ٹھ ٲس محنت اوترٕ پٮ۪ٹھ گژھان، چوٗنٛکہِ حجُک موسم چھُ وٕنکیٚنس چلان۔ یتھ سانہِ وادی منٛز تہِ گٔے مختلف جاین حج پروگرام، حج تربیت۔ سُہ چھُ بس ییٚمہِ غرض، أمِس زائرس، أمِس حج کرن وٲلِس دِمو برابر سُہ علم اَمہِ حجُک، تِم احکام، تِم ارکان، تِم شروٗط، تِم واجبات، یِم حجس سۭتۍ تعلق چھِ تھاوان، تاکہ أمۍ سٕنٛز عبادت گژھِ صحیح طریٖقس اندر انجام۔ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو، "خذوا عنی مناسککم"۔ حجٕکۍ چیٖز، حجٕکۍ احکام، تِم رٔٹِو مےٚ نِش۔ گویا مسلمانن چھُ عباداتن منٛز گۄڈٕنیُک تھاوُن یاد، سُہ گوٚو العلم بالعبادہ۔ نمبر 2، دوٚیِم چھُ عبادت کرنس اندر، عبادت چہِ ادائیگی کرنس منٛز، اتھ اندر چھِ جلدی کرٕنۍ۔ نتہٕ چھِ جلد بٲزی قرآنِ مجیدن 27 جاین منع کوٚرمُت۔ مگر عباداتس کُن گژھنہٕ خٲطرٕ گژھِ مسلمان جلدی کرُن۔ ییٚلہِ نماز شروع کٔر، پتہٕ چھِنہٕ جلدی کرٕنۍ کینٛہہ۔ پتہٕ گژھِ آسُن اطمینان، پتہٕ گژھِ قیام آسُن برابر، پتہٕ گژھِ رکوع برابر آسُن، پتہٕ گژھِ سجود برابر آسُن۔ مگر مسجد تام گژھنہٕ خٲطرٕ اتھ اندر آسہِ کرٕنۍ جلدی۔ جلدی معنی گوٚو نہٕ ژٕ تُلکھ دو دو۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ تہِ تُہۍ نمازِ کُن گژھان ٲسِو، بڑٕ ادبہٕ سان ٲسۍزیو گژھان، بڑٕ احترام سان ٲسۍزیو نمازِ کُن پکان، تِکیازِ یہِ چھِ عبادت۔ فما ادرکتم فصلوا، یہِ امامس سۭتۍ یی تہِ ٲسۍزیو پران۔ وما فاتکم فاتموا، یہِ تۄہہِ امامس نِش روزان آسہِ، سُہ ٲسۍزیو تَمہِ پتہٕ مکمل کران۔ یۄس تہِ عبادت آسہِ، یہِ چھِنہٕ نمازٕے یٲژَن کینٛہہ، یۄس تہِ عبادت آسہِ۔ یہِ ادارٕ، یُس زن میلہورِس اندر یہِ ادارٕ قٲیِم چھُ، ییٚتہِ زن حفاظ درٛامٕتۍ تہِ چھِ، نیران تہِ چھِ، از تہِ چھِ دستار بندی، الحمدللہ۔ یتھ ادارس معاون تہٕ مددگار بننہٕ خٲطرٕ اتھ اندر گژھِ مسلمان پہل کرُن، جلدی کرُن، تِکیازِ یہِ چھِ خٲرٕچ کٲم۔ سُہ گوٚو المسارعۃ الی العبادہ۔ ییٚلہِ ژےٚ عبادت کرنہِ ٲسی، یہِ ٲسۍزِ ژٕ ونان، بہٕ کرٕ پگاہ۔ ہے، یہِ عبادت کرٕ بہٕ کٲلۍ کٮ۪تھ، یہِ خٲرٕچ کٲم نپٹاو بہٕ 4 دۄہ پتہٕ۔ نہ، مسلمان سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ یہِ گژھِ یِمن چیٖزن ہُنٛد تھاوُن خیال۔ صحیح مسلم، کتاب العمارہ، اتھ اندر چھُ صحیح حدیث۔ حدیث چھُ، ییٚلہِ غزوہ بدر گوٚو، غزوہ بدر، مشرکین آیہِ اتھ غزوس نزدیٖک۔ محمد رسول اللہ صلی اللہ علیہ وسلم ووٚن صحابہ کرامن، فرمووُکھ، "قوموا الی جنۃ عرضها السماوات والارض۔" محمد عربی علیہ الصلوۃ والسلام فرموو نہٕ صحابہ کرامن غزوہ بدر خٲطرٕ گٔژھِو کھڑا، بلکہ فرمووُکھ، "قوموا الی جنۃ عرضها السماوات والارض۔" جنت خٲطرٕ گٔژھِو کھڑا، جنت کہِ حصول خٲطرٕ گٔژھِو کھڑا، جنت کہِ محنتہٕ خٲطرٕ گٔژھِو کھڑا۔ صحابی اکھ چھُ بوزان، ییٚمِس صحابِس ناو چھُ حضرت عمیر ابن الحمام الانصاری رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ یہِ لفظ بوٗز، "قوموا الی جنۃ عرضها السماوات والارض"، أمۍ سٕنٛدِ زیٚوِ منٛز چھُ نیران، فرماوان، قال نعم، أسۍ حض چھِ تیار یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمیر سٕنٛدِ زیٚوِ منٛز درٛاو لفظ بخ، بخ۔ اہلِ عرب اوس یہِ لفظ کران، یہِ کلمہٕ کران استعمال تَمہِ وِزِ، ییٚلہِ کُنہِ کامہِ اہمیت ٲس آسان۔ حضرت عمیرن تہِ کوٚر ذکر رضی اللہ تعالیٰ عنہ، فرمووُکھ، بخ، بخ، سٮ۪ٹھاہ خوٗب، واہ واہ، واریاہ بہتر۔ ییٚلہِ نبی رحمتو فرموو، "قوموا الی جنۃ عرضها السماوات والارض"۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ما يحملك على قولك بخ بخ؟ ژٕ کٔمۍ چیٖزن وننوونکھ یہِ واہ واہ؟ ژٕ کٔمۍ چیٖزن وننوونکھ یہِ بخ بخ؟ قال لا والله يا رسول الله إلا رجاء أن أكون من أهلها۔ بس حض امے موٗجوٗب یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کوٚروٕ حُکُم جنت خٲطرٕ گٔژھِو کھڑا، مےٚ کوٚر امہِ موٗجوٗب واہ واہ، مےٚ دوٚپ بہٕ تہِ گوٚژھُس آسُن جنتہٕ کیو اہلو منٛز اکھ، جنتیو منٛز اکھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم دیُت جواب، فرمووُکھ، اور یہِ چھُ پیغمبر کریم سُنٛد جواب علیہ الصلوۃ والسلام۔ اور تٔمۍ سُنٛد جواب، تٔمۍ سُنٛد کلام چھُ وحی، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ فرمووُکھ، فإنك من أهلها۔ اے عمیر، ژٕ کیازِ بامبران؟ اصل جنتی چھِو تُہی، اصل جنتی چھِو تُہی۔ گویا میانیو عزیزو، یہِ دوٚیِم نُقطہٕ چھُ اَسہِ مُسلمانن یاد تھاوُن، سُہ گوٚو المسارعة إلى العبادة۔ حضرت عمیرن کوٚر نہٕ تاخیر کینٛہہ، ییٚلہِ پیغمبر کریمو آرڈر کوٚر، تۄہہِ یی قرآن و سنت مطابق کانٛہہ آرڈر کرنہٕ، تۄہہِ یی قرآن و سنت مطابق کانٛہہ حُکم کرنہٕ، اور اَسہِ چھُ اُمید انشاءاللہ تُہۍ چھِو تَمہِ ساتہٕ لبیک کران، تُہۍ چھِو تَمہِ ساتہٕ لبیک کٔرِتھ روزان۔ خٲرچن کامٮ۪ن منٛز کٔرِو پہل، شرچن کامیو نِش بچٲیِو پنُن پان، رٕژن کامٮ۪ن منٛز پکنٲیتو پنُن پان برونٛٹھ، بُرٕ کامیو نِش بچٲیِو پنُن پان۔ سُہ بُرٕ کٲم کمہِ تہِ لحاظ آسہِ، تَمہِ نِش بچٲیِو میانیو عزیزو پنُن پان۔ یتھ شریعتن ووٚن حرام، سُہ زٲنِو حرام۔ یتھ شریعتن ووٚن حلال، سُہ زٲنِو حلال۔ مگر أسۍ چھِ اُلٹس منٛز، یہِ شریعتن حلال ووٚن، تہِ کوٚر حرام، اور یتھ شریعتن حرام ووٚن، تہِ چھِ سمجھان أسۍ پننہِ پانہٕ خٲطرٕ حلال۔ توے واتہِ ٲخر زمان، سمجھی آسہِ نہٕ تران مُسلمانس، مال زینن حلال چھا کِنہٕ حرام چھا؟ ضروٗرت چھُ میانیو عزیزو، عبادت ییٚلہِ کرٕنۍ آسہِ، عبادت کرنس اندر ٲسۍزیو تھاوان امہِ چیٖزُک خیال۔ نمبر 3، سُہ گوٚو الاستمرار على العبادة۔ ییٚلہِ ژٕ عبادت کرکھ، عبادت چھِ کرٕنۍ کنٹِنیو۔ ظہر پوٚر، دِگر تہِ چھُ پرُن، شام پوٚر، خۄفتن تہِ چھُ پرُن۔ اگر انسانس یہِ حدیث یاد روزِ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، رب فرماوان، وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، رب فرماوان، اگر میون بندٕ نفل پرِ، نفل نماز، سُہ چھُ مےٚ قریب گژھان تیٖتِس کالس، ییٖتِس کالس بہٕ تٔمِس بندس سۭتۍ محبت چھُس کران۔ اَسہِ کیٛاہ چھُ دٔلیٖل؟ أسۍ چھِ عبادت کران حض۔ أسۍ چھِ ژٔنٛدٕروار دۄہ پران نماز، نتہٕ پرو جمعہ دۄہ نماز، نمازِ جمعہ، پتہٕ چھِ بیٚیہِ جمعہ یِوان بیٚیہِ۔ اتھ چھِنہٕ ونان استمرار کینٛہہ، اتھ چھِنہٕ ونان استمرار کینٛہہ۔ تِکیٛازِ یۄس یہِ متابعت چھِ، یہِ چھِ أکِس انسانس فٲیدٕ دِوان۔ توے گژھِ وننہٕ چھُ آمُت، دپان، والقليل الدائم خير من الكثير المنقطع۔ یہِ گژھِ تھاوُن یاد، اگر کمٕے ٲسی، ہمیشہٕ ٲسی، سُہ چھُے زیادٕ آسنہٕ کھۄتہٕ تَمہِ کھۄتہٕ بہتر، یُتھ ژٕ منٛزٕ منٛزَے آسکھ کران۔ ژےٚ چھُے خٲرات کرُن، ژٕ دِ کنٹِنیو، کمٕے کمٕے دِ، مگر دِ کنٹِنیو۔ ژٕ چھُکھ اکے ساتن دِوان، پتہٕ چھُکھ نہٕ ؤریس اتھی لگان۔ دارالعلوم میلورا اوس چلان، اتھ ما کرو متھا؟ نہ، کِہیٖنۍ نہٕ۔ دپان، الاستمرار على العبادة، عباداتس منٛز گژھِ ہمیشگی آسُن، استمرار گژھِ آسُن، کنٹِنیوٹی گژھِ آسُن۔ یہِ چھُ تربیت النفس على العبادس منٛز ترٛیٚیِم نۄقطہٕ، یُس مُسلمانس یاد چھُ تھاوُن۔ محمد رسول اللہ صلی اللہ علیہ وسلمن آو سوال کرنہٕ، فرمووُکھ، أي الأعمال أحب إلى الله؟ کۄس عمل چھُ ربس واریاہ محبوب؟ کۄس عمل چھُ ربس واریاہ ٹٲٹھ؟ محمد عربی صلی اللہ علیہ وسلم فرمو صحیح بخاری کتاب الرقاق، فرمووُکھ، أدومها وإن قل۔ سُہ عبادت، سُہ عمل یۄس ہمیشہ آسہِ، گرچہ سُہ کمٕے آسہِ، گرچہ سُہ کمٕے آسہِ۔ نتہٕ چھُکھ ژٕ کُنہِ ساتن أکسٕے زنگہِ پٮ۪ٹھ پران سورُے قرآن، پتہٕ چھُکھ نہٕ ؤریس پران قرآنٕے۔ کُنہِ ساتن چھُکھ ژٕ نوافل پران، فرائض پران، سنت پران، برابر ظہرٕ پٮ۪ٹھ دِگرس تام۔ پتہٕ چھُکھ نہٕ ظہرٕ پٮ۪ٹھ ژٕ پانٛژن دۄہن اتھی لگان مسجدِ منٛز۔ اتھ چھُنہٕ استمرار ونان کینٛہہ۔ میانیو عزیزو، اسہِ چھِ تربیتٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن اسہِ یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ نمبر 4، سُہ گوٚو الاجتہاد فی العبادة۔ عباداتن منٛز کرو محنت۔ اور یہِ چھِ مومنن ہٕنٛز نشٲنی۔ رب فرماوان، انما یؤمن بآیاتنا الذین اذا ذکروا بها خروا سجدا وسبحوا بحمد ربهم وهم لا یستکبرون۔ مومنینن ہٕنٛز چھِ نشٲنی، مومنن ییٚلہِ اللہ تعالیٰ سٕنٛز آیتہٕ چھِ یِوان پیش کرنہٕ، تِم چھِ تِمن پٮ۪ٹھ ایمان انان، بیٚیہِ چھِ تِم سجدٕ ریز گژھان، تِم چھِ سجدس منٛز بیٚہوان، تِکیازِ تِمن چھُ محنتُک آسان جذبہٕ۔ أسۍ کرو اجتہاد انشاءاللہ، أسۍ کرو کوٗشش عباداتن منٛز، اللہ تعالیٰ کرِ کامیاب۔ یِتھ پٲٹھۍ کوٗشش اوس کران تمام صحابن منٛز یُس افضل صحابی چھُ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو دۄہٕکۍ، فرموکھ، "من اصبح منکم الیوم صائما"، صحیح مسلم کتاب الزکاتس منٛز۔ فرموکھ، "من اصبح منکم الیوم صائما"، اے میانیو صحابو، تۄہہِ منٛز کُس از روزدار؟ تۄہہِ منٛز کُس از روزدار؟ جواب دِنہٕ وٲلۍ دیُت جواب، "انا یا رسول اللہ صلی اللہ علیہ وسلم۔" دوٚیِم سوال کوٚرُکھ، فرموکھ، "فمن تبع الیوم منکم الجنازہ"، تۄہہِ منٛز کُس اوس از جنازس پتہٕ پتہٕ پکن وول؟ جواب دِنہٕ وٲلۍ دیُت جواب، دوٚپنس، "انا یا رسول اللہ صلی اللہ علیہ وسلم۔" فرموکھ، "فمن اطعم الیوم منکم مسکینا"، تۄہہِ منٛز کٔمۍ کھیانو از مسکین؟ جواب دِنہٕ وٲلۍ دیُت جواب، "نعم یا رسول اللہ صلی اللہ علیہ وسلم۔" فرموکھ، "فمن عادتکم الیوم مریضا"، تۄہہِ منٛز کُس چھُ از سُہ ییٚمۍ از بٮ۪مارس خبر ہیٚژ؟ جواب دِنہٕ وٲلۍ دیُت جواب، "انا یا رسول اللہ۔" کٔژ سوال گٔے؟ سوال گٔے ژور۔ سوال گٔے ژور۔ گۄڈٕنیُک سوال اوس، کُس چھُ روزدار؟ دوٚیِم سوال اوس، تۄہہِ منٛز کٔمۍ پوٚر از جنازٕ؟ ترٛیٚیِم سوال اوس، تۄہہِ منٛز کٔمۍ کھیانو مسکیٖن؟ اور ژوٗرِم سوال اوس، تۄہہِ منٛز کٔمۍ ہیٚژ از بٮ۪مارس خبر؟ یُتھُے جواب دِنہٕ وٲلِس کُن نظر ترٲوٕکھ، جواب دِنہٕ وول چھُ حضرت ابو بکر صدیق رضی اللہ عنہ۔ میانیو عزیزو، اجتہاد چھُ ضروٗرت، عباداتن منٛز چھِ کوٗششہِ ہٕنٛز ضروٗرت۔ محمد عربی صلی اللہ علیہ وسلم فرمو انعام، فرموکھ، "ما اجتمعن فی امرئ الا دخل الجنہ۔" ییٚمِس شخصس منٛز یِم ژور صفت دٲخل گٔے، ییٚمِس شخصس منٛز یِم ژور صفت جمع گٔے، الا دخل الجنہ، سُہ گژھِ جنتس اندر دٲخل۔ گویا أسۍ تہِ گژھو اَمے کردارٕکۍ آسٕنۍ، اَسہِ تہِ گژھِ یِژھ محنت آسٕنۍ، أسۍ تہِ کھیٛاناوون کانٛہہ مسکیٖنہ، أسۍ تہِ پرو جنازہ، أسۍ تہِ ہٮ۪مو بٮ۪مارس خبرہ، أسۍ تہِ بیٚہمو دۄہ کُنہِ روزدار۔ یِم ژۄنوَے کوالٹی کرو پننِس پانس منٛز جمع۔ یہِ چھِ اجتہادٕچ کوٗشش، یہِ چھِ اجتہاد، یہِ چھِ محنت۔ اللہ تعالیٰ دِیِن اَسہِ یہِ عباداتن منٛز کرنُک توفیق۔ سٲنۍ اسلاف یِم چھِ، سٲنۍ اسلاف ٲسۍ محنت کش۔ سانٮ۪ن اسلافن منٛز یِم تۄہہِ ناو یاد آسن، تمامو چھِ محنت کٔرمٕژ، تمامو دِژ محنت انجام۔ چاہے سُہ نوٗر صٲب ٲسِن رحمتہ اللہ علیہ، چاہے سُہ انور صٲب ٲسِن رحمتہ اللہ علیہ، چاہے سُہ سانٮ۪ن اسلافن منٛز بشیر شُپیانی صٲب ٲسِن رحمتہ اللہ علیہ، سانیو اسلافو کٔر محنت۔ مگر یِم امہِ برٛونٛہِم اسلاف ٲسۍ، تِم تہِ ٲسۍ انتہٲیی زیادٕ محنت کش عباداتن ہٕنٛدۍ تہِ۔ تِم ٲسۍ عبادت کران کثرت سان۔ میانیو عزیزو، کانفرنس ہُنٛد مُدعا تہٕ مقصد تہِ چھُ یی کہِ أسۍ گژھو پنُن پان تبدیٖل ہٮ۪تھ نیرٕنۍ ییٚمہِ مجمہٕ منٛز نٮ۪بر۔ أسۍ گژھو پنُن پان تبدیٖل کرٕنۍ۔ ضروٗر کرِ تۄہہِ تہِ تبدیٖل رۄبِ کائنات، اَسہِ تہِ کرِ تبدیٖل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ خاندار چھُ وۄتھان، یہِ چھُ خاندارنہِ کران بیدار عبادت خٲطرٕ، یہِ چھِ محنت۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِم تہِ ٲسۍ یِم طریٖقہٕ محنت کران، تِم تہِ ٲسۍ یِم نایہِ محنت کران۔ محنت ٲس یِم طریٖقہٕ آسان، تِم ٲسۍ پننہِ گرٕ واجنہِ حضرت عائشہ ٲس بیدار کران، "عائشہ، وۄتھ سا، گژھ کھڑا، ژےٚ تہٕ مےٚ چھِ وِتر نماز پرنٕے، أسۍ پرو وِتر نماز۔" یہِ چھِ محنت، یہِ چھِ کوٗشش عباداتن ہٕنٛدۍ تٔنۍ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ نمبر 5، سُہ گوٚو عدم املال النفس۔ عبادت کٔرِتھ گژھِ نہٕ ملل گژھُن کینٛہہ۔ ملل چھُنہٕ ملال کینٛہہ۔ ملل معنی گٔے عبادت کٔرِتھ گژھِ نہٕ سُستی یِنۍ کینٛہہ۔ ژٕ کرکھ اکہِ ساتن عبادت ییٖژ، تھکاوکھ پنُن پان ژٕ یوٗت کہِ پتہٕ آسی نہٕ ژےٚ دِگرس سُنٛد ہٮ۪کتھا وٮ۪کتھا کینٛہہ۔ اتھ چھِنہٕ عبادت ونان کینٛہہ۔ مےٚ ووٚن توے کہِ اسہِ چھِ تربیتٕچ ضروٗرت۔ أسۍ چھِ کُنہِ ساتن ترٛاوان تِمن چیٖزن منٛز پنُن پان عباداتن منٛز کہِ أسۍ چھِ تھکراوان پنُن پان۔ جمعہ نماز، یہِ گژھِ مسجد منٛز ادا کرٕنۍ۔ کتہِ؟ یہِ گژھِ مسجد منٛز پرٕنۍ۔ مگر جمعہ نماز وِزِ چھِ مسجد منٛز تہِ جاے، دوٚیمِس پورس منٛز تہِ جاے۔ نماز پرن وول چھُ نماز پرنہِ یِوان جمعہ، سُہ چھُ بیٚہوان عمدن تہٕ قصدن تاپس۔ سُہ چھُ بیٚہوان عمدن تہٕ قصدن تاپس۔ ییٚلہِ تٔمِس دپان، "یہِ کیٛاہ دٔلیٖلا؟ أنٛدرٕ کنہِ مسجد خٲلی، ژٕ کیٛازِ تاپس؟" دپان، "یہِ چھِ محنت، یہِ چھِ محنت، رۄب کرِ میون قبوٗل، بہٕ چھُس نٔنِس تاپس منٛز نٮ۪ماز پران۔ تربیت چھےٚ عباداتن منٛز، سُہ گوٚو عدم املال النفس، پننِس پانس مہ ان تکلیف۔ دیٖن چھُ آسان، ان الدین یسر، دیٖن چھُ آسان۔ ییٚتہِ ٲس اکھ صحابیہ، حدیث چھُ صحیح بخاریس اندر، حضرت انس کران بیان رضی اللہ تعالیٰ عنہ، دپان محمد رسول اللہ صلی اللہ علیہ وسلم ژاے مسجد شریفس منٛز، اتہِ وُچھ یِمو رز اکھ گٔنڈِتھ، بین ساریتین، معنی گوٚو دۄن پِلرن درمیان رز ٲس گٔنڈِتھ۔ پیغمبر کریم علیہ الصلوۃ والسلام فرمو، ما هذا الحبل؟ یہِ رز کیٛاہ؟ جواب دِنہٕ والیو دیُت جواب، فرمووُکھ، یہِ رز حض چھِ حضرت زینب سٕنٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ کَمہِ موٗجوٗب؟ دَپان، حضرت زینب چھِ عبادت کران، ییٚلہِ سُہ تھکان چھُ، سُہ چھُ پتہٕ پنُن پان أتھۍ رزِ سۭتۍ ترٛاوان۔ محمد عربی علیہ الصلوۃ والسلام فرمووُکھ، تۄہہِ منٛز گژھِ پرٛٮ۪تھ اکھ عبادت کرُن بڑٕ پھُرتیٲیی تہٕ چُستی سان۔ ییٚلہِ تہِ تۄہہِ منٛز کٲنٛسہِ تھکاوٹ باسہِ، شریعتن دیُت اجازت، ژٕ ٲسۍ زِ بیٚہوان پتھر۔ ییٚتہِ چھِ أڑۍ أکسٕے زنٛگہِ پٮ۪ٹھ پران ژور رکٲژ۔ ییٚتہِ چھِ أڑۍ أکسٕے زنٛگہِ پٮ۪ٹھ پران ژور رکٲژ نٮ۪ماز، دپان، اتھ دی اجر اللہ تعالیٰ۔ نہ، اتہِ چھِ تربیتُک فقدان، اتہِ چھِ تربیتٕچ کمی عباداتن منٛز۔ عبادت کر تِتھے پٲٹھۍ، ژٕ گژھکھ نہٕ ملل گژھُن کینٛہہ، ژےٚ اندر گژھِ نہٕ سستی یِنۍ کینٛہہ۔ اللہ تعالیٰ ہس کرو دعا کہِ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ بیٚیہِ چھُ بیٛاکھ شیٚیِم چیٖز، سُہ گوٚو التنویع فی العبادہ۔ عبادات چھِ مختلف، کینٛہہ چھِ بدنی عبادت، یِتھ پٲٹھۍ نٮ۪ماز چھِ، اور کینٛہہ چھِ مٲلی عبادت، یِتھ پٲٹھۍ زکوٰۃ چھِ، اور کینٛہہ چھِ دۄنوَے، بدنی تہِ تہٕ مٲلی تہِ۔ یِتھ پٲٹھۍ تُہۍ آز کل وٕچھان چھِو، سٲنۍ حجاج کرام چھِ وٕنکیٚنَس حجس، تَمہِ خٲطرٕ گژھِ بدن تہِ آسُن فزیکلی تہِ فٹ، یہِ گژھِ آسُن مالہٕ رٔنٛگۍ تہِ فٹ، اکانامکلی گژھِ آسُن ساؤنڈ۔ اتھ معاملس منٛز چھِ یِم دۄنوَے شرط لٲزمی ملزوم۔ یہِ چھُ تنویع فی العبادہ۔ کانٛہہ کرِ عبادت مٲلی طور کٔرِن، کانٛہہ چھُس نہٕ پرواے۔ کانٛہہ کرِ عبادت بدنی طور کٔرِن، کانٛہہ چھُس نہٕ پرواے۔ یِم سارے عبادت چھِ از طرفِ حضرت اللہ جل شانہ جل ذکرہ۔ اور کینٛہہ چھِ عبادت کران زیٚوِ سۭتۍ، سُہ گوٚو ذکر، قرآنٕچ تلاوت۔ کینٛہہ عبادت کران اوٚنٛگجہِ ٹِنٛڈٮ۪ن پٮ۪ٹھ، سُہ گٔے ذکر، سبحان اللہ، الحمدللہ، اللہ اکبر۔ یِم چھِ مختلف اقسام یِمن عباداتن منٛز۔ اللہ تعالیٰ دِیِن اَسہِ یہِ تربیت رٹنُک توفیق۔ نمبر 7، أسۍ گژھو اَمہِ عبادتہٕ خٲطرٕ گۄڈٕ پٮ۪ٹھے محنت کرٕنۍ۔ ژٕ وَنکھ پننِس بچس، "نسا ژٕ مہٕ کر محنت، وُنہِ چھُکھ ژٕ لۄکٹُے، ییٚلہِ ژٕ 18 وُہُر گژھکھ، أتی چھِ ژےٚ پٮ۪ٹھ نٮ۪ماز فرض۔" ییٚلہِ یہِ 18 وُہُر گژھان، نہ چھُ یہِ پتہٕ یہِ نٮ۪مازے پران، نہ چھُ پتہٕ یہِ قرآنٕے رٹان، نہ چھُ پتہٕ یہِ درسگاہٕے گژھان، بلکہِ 18 ؤرین چھُ أمِس سُہ بُنیاد آسان بنیومٕژ، ییٚمہِ بُنیاد خٲطرٕ أکِس اِنسانس چھُ پتہٕ پٮ۪وان کٲفی زیادٕ پچھتاوُن۔ اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ ہس کرو دعا کہِ اللہ تعالیٰ دِیِن اَسہِ رٕژن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ یِم نُکات یتھ جایہِ ذکر کرنہٕ آیہِ، یِمن نُکاتن پٮ۪ٹھ دِیِن، اتھ تربیتس پٮ۪ٹھ دِیِن رۄب پکنُک توفیق۔ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ چوٗنٛکہِ وقت چھُ تیزی سان ژلان، علماء کرامن ہٕنٛز بٔڑ کھیپ چھِ، سانٮ۪ن مشفق اساتذہ کرامن ہٕنٛز بٔڑ کھیپ، قائدینن ہٕنٛز بٔڑ کھیپ چھِ موجود۔ یِہُنٛد تہِ آسن پروگرام انشاءاللہ۔ یِم پروگرام تہِ کرو سماعت۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ رُت بوزنُک توفیق، اسہِ ونن والٮ۪ن دِیِن رُت وننُک توفیق۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.